اسلام علیکم دوستو میں طرف کے تو سری وچھن و سلام قبول ریکویسٹ اچ یوٹیوب چینل چے از ناو چھ ریاض بٹ یہ کرو سبسکرائب می یوٹیوب چینل چھ یت مچ پرت کو ریلیٹڈ ویڈیو ٹھیک چھ اتھ مچ میتھمیٹکس تہ فزیکس تہ بی چھ بکھڑا موٹر جنریٹر برش کٹر بیٹری ویڈر ڈیزل ویڈر پیٹرول ویڈر یمن سری ویڈیوز بکھڑا تاکہ پرت کنس لگ میانہ ویڈیو سۭتۍ فٲیدٕ ٹھیک چھ تہٕ بہٕ چھُس یژھان تُہۍ کٔرِو سبسکرایب تہٕ بیٚیہِ کٔرِو تُہۍ یِم ویٖڈیوز شِیر تاکہِ کٲنٛسہِ نَتہٕ کٲنٛسہِ لَگہِ تُہُنٛد شِیر کَرنہٕ سۭتۍ فٲیدٕ سون ٹاپِک اوس یُس زَن اَسہِ چیپٹَر اوس تُلمُت یہِ اوس وٮ۪کٹٲرٕس اَتھ پٮ۪ٹھ کٔرۍ اَسہِ کینٛہہ ٹاپِکٕس پٔرۍ اَسہِ ٹھیٖک ٹھیٖک ٹاپِک اَصٕل اَصٕل ٹاپِک پٔرۍ اَسہِ تہٕ وۄنۍ کَرو یِمَن پٮ۪ٹھ نُمیرِکَلٕز تاکہِ یِم ٹاپِکٕس گژھن اَسہِ اَنڈَرسٕٹینٛڈ ٹھیٖک چھا ندیٖم صٲبَس رِکویسٹ یِوان کَرنہٕ سُہ یی نزدیٖک پَہَم تھوڑا ییٚتٮ۪ن چھُ اکھ کوسچن چھُ اکھ ٹھیٖک چھا دَ ریکٹینگیوٗلر کَمپونَنٹٕس آف اے فورس آر 3 نیوٹن یا 4 نیوٹن دَپان فورس اکھ چھُ اَتھ چھِ 2 کَمپونَنٹٕس ریکٹینگیوٗلر کَمپونَنٹ چھِ اَتھ 3 نیوٹن یا 4 نیوٹن اَسہِ چھُ وَنُن میگنِچوٗڈ آف دَ فورس یہِ فورس کوٗتاہ چھُ اوسمُت ٹھیٖک چھا أسۍ لیکھو ییٚلہِ أسۍ سالو کَرو میگنِچوٗڈ آف فورس ایف ایم سُہ کیٛاہ نیرِ ٹھیٖک چھا اگر أسۍ یَتھ اِن دِس ڈایریکشن تھاوو أسۍ فورس اِن اے بی ڈایریکشن یَتھ تھاوو أسۍ فورس اِن اے سی ڈایریکشن ٹھیٖک چھا میگنِچوٗڈ کیٛاہ نیرِ روٗٹ آف فورس اِن اے بی ڈایریکشن کَس سُکیر پٕلس فورس اِن اے سی ڈایریکشن کَس سُکیر ٹھیٖک چھا پایتھاگورس تھوٚن ایپلاے کَرٕنۍ ٹھیٖک چھا اے یہِ نیرِ میگنِچوٗڈ اَسہِ یَتھ ڈایریکشن منٛز یعنی کہِ رِزَلٹَنٹ ٹھیٖک چھا اے ڈی کَس سُکیر نیرِ اے بی کَس سُکیر پٕلَس اے سی کَس سُکیر یا یِتھ کٔنۍ تہِ ہٮ۪کو أسۍ میگنِچوٗڈ آف فورس کیٛاہ نیرِ اے فورس فور نیوٗٹَن کَس سُکیر پٕلَس ٹھیٖک چھا 3 نیوٗٹَن کَس سُکیر کَرو میگنِچوٗڈ آف فورس کیٛاہ نیرِ روٗٹ آف 4 فورس آر 16 نیوٗٹَن کَس سُکیر پٕلَس 9 نیوٗٹَن کَس سُکیر ٹھیٖک چھا یہِ کیٛاہ نیرِ روٗٹ آف 16 پٕلَس 9 سُہ کیٛاہ گوٚو 25 نیوٗٹَن کَس سُکیر یہِ کیٛاہ گوٚو یہِ ہٮ۪کو لیکھِتھ أسۍ 5 نیوٗٹَن کَہ ہول سُکیر ٹھیٖک چھا میگنِچوٗڈ آف فورس کیٛاہ نیرِ یہِ سُکیر تہٕ روٗٹ ژھیٚنۍ اَتہِ کیٛاہ نیرِ 5 نیوٗٹَن گوٚو میگنِچوٗڈ آف فورس چھُ اوسمُت 5 نیوٗٹَن ٹھیٖک چھا یہِ گٔے اَکھ نُمیرِکَل یِتھَے کٔنۍ کَرو أسۍ پرٛٮ۪تھ کُنہِ ٹاپِکَس پٮ۪ٹھ اَکھ اَکھ نُمیرِکَل تاکہِ یِم ٹاپِکٕز گژھن تۄہہِ اَنڈَرسٕٹینٛڈ مےٚ چھِ پوٗرٕ اُمید یہِ ویٖڈیو تہِ آسہِ سانٮ۪ن وٕچھَن والٮ۪ن خٲطرٕ فٲیدٕ منٛد باقٕے وَسلام